اسلام علیکم، آز ہاوو بہٕ تۄہہِ چین پٮ۪ٹھ پٔٹ کِتھ کٔنۍ چھِ لگاوان. پَتہٕ چھُنہٕ لگاونُک طٔریٖقہٕ تہِ چھِ الگ الگ. بہٕ ہاوو تۄہہِ آز اکھ طٔریٖقہٕ، مےٚ چھِ ڈِسکرٛپشنَس منٛز اَمِچ لِنک ترٲومٕژ. بٲن تہٕ چین کِتھ کٔنۍ چھِ لگاوان، ییٚتٮ۪تھ تھاوٕ بہٕ خٲلی پیٖس، پیٚٹھِم پٔٹ کِتھ کٔنۍ چھِ أسۍ لگاوان. تَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕنٮ۪تھ یَتھ آسان میجرمٮ۪نٛٹ کَرُن ییٚتہِ پٮ۪ٹھ، یہِ چھُ 10 آنٛچ. وۄنۍ چھُ اَسہِ پیٖس تہِ رَٹُن 10 آنٛچ. پیٖس تہِ روٚٹ اَسہِ 10 آنٛچ، بیٚیہِ ترٛاوَس 1 اِنٛچ سِٹیٖچِنٛگ منٛز، یا نِمَس 1 اِنٛچ کَٹ کٔرِتھ. ویٚٹھ تہِ ہن چھِ اَسہِ رَٹُن 5 اِنٛچ. وۄنۍ چھِ اَسہِ کَرٕنۍ گۄڈٕ یَتھ سِٹیٖچ. سِٹیٖچ چھِ اَسہِ کَرُن اَتھ یِتھ کٔنۍ، بہٕ ہاوو تۄہہِ سَہل طٔریٖقہٕ اَمہِ پیٖس لاگُن. گۄڈٕنٮ۪تھ چھِ أسۍ تَتھ پیٖس رَٹان. اگر أسۍ فیوٗز اَٹیچ کٔرِتھ اَسہِ پٔٹ لگاوٕنۍ اَتھ نالَس پٮ۪ٹھ کَنۍ، تَتھ چھِ أسۍ کَران گۄڈٕنٮ۪تھ پیٖس رَٹان. پیٖسَس پٮ۪ٹھ پٮ۪وان پَتہٕ فیوٗز چِپکاوُن. مگر ییٚتٮ۪تھ چھِ اَسہِ سِمپٕل بَناوُن یہِ. اَتھ چھِ أسۍ ییٚکیٛاہ یِتھ کٔنۍ کَرٕنۍ سِٹیٖچ. تھٲیِو نظر بہٕ کِتھ کٔنۍ کَرٕ اَتھ سِٹیٖچ. گۄڈٕ أنۍ اَسہِ اَتھ یِتھ کٔنۍ سِٹیٖچ کٔرِتھ، پَتہٕ أنۍ اَسہِ یِتھ کٔنۍ سِٹیٖچ کٔرِتھ. وۄنۍ چھِ اَسہِ یہِ پھِرُن. پھِرُن چھِ اَسہِ یِتھ کٔنۍ کَرَن چھِ اَتھ یہِ ٹٔرٕن. کوٚر اَسہِ یہِ ٹٔرٕن. وۄنۍ چھِ اَسہِ اَتھ ترٛاوٕنۍ پٮ۪ٹھٕ بَکھٲے، یعنی کہِ ٹاپ سِٹِچ اَکھ پٔر. سۄ چھِ اَسہِ ترٛاوٕنۍ اَتھ ترٛیو سایڈو. کٔر اَسہِ اَتھ ترٛیو سایڈو سِٹِچ. ییٚمہِ سایڈٕ تھوٚو اَسہِ یہِ یَلہٕ. وۄنۍ چھِ اَسہِ یہِ پیٖس رَٹُن یَتھ رَد پیٖسَس پٮ۪ٹھ کَنۍ. وۄنۍ چھِ اَسہِ یَتھ پٮ۪ٹھ رَٹُن یہِ پیٖس أکیٛاہ یِتھ کَنۍ. ترٛاوُن چھِ اَسہِ اَتھ سِٹیٖچ. گۄڈٕ چھِ اَسہِ کَرُن یَتھ سٮ۪نٹَر بَرابَر. یہِ روٚٹ اَسہِ یہِ پیٖس بَرابَر سٮ۪نٹَر. آسٲیشہِ خٲطرٕ ترٛاوو أسۍ اَتھ أکیٛاہ یہِ مارٕک. یورٕ تہِ ترٛاوَس یہِ مارٕک. مارکُک مطلب ترٛاوُن چھُ اَمہِ سۭتۍ چھِ آسٲیِش گژھان. أتھۍ سٮ۪نٹرَس درمیان چھِ اَسہِ اَتھ سِٹِچ کَرٕنۍ. ییٚتٮ۪تھ چھِ اَسہِ کَرُن یَتھ پیٖس فولڈ. یَتھ چھِ کَرُن یورٕ چھِ اَتھ کَرٕنۍ یِتھ کٔنۍ سِٹِچ. روٚٹ اَسہِ اَتھ یہِ سٮ۪نٹَر. وۄنۍ چھِ اَسہِ کَرٕنۍ اَتھ سِٹِچ. اَتھ اَسہِ یُس سِٹِچ کٔرمٕژ چھِ أتھۍ سِٹِچ پٮ۪ٹھ چھِ کَرٕنۍ اَتھ بیٛاکھ سِٹِچ. یۄس یۄس یَتھ پٮ۪ٹھِم پیٖس لَگو اَتھ، اَتھ چھِ طٔریٖقہٕ واریاہ الگ الگ بَناونٕکۍ، مگر مےٚ ہووُ تۄہہِ آز اَتھ اَکھ طٔریٖقہٕ. اِنشاء اللہ نٮ۪کٕسٹ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ اَمیُک بیٛاکھ اَکھ طٔریٖقہٕ. چھِ اَسہِ یِتھ کٔنۍ کَرُن ییٚتٮ۪تھ فولڈ. ییٚتٮ۪تھ چھُنہٕ اَسہِ ترٛکوٗن ٹایپ بَناوُن. ترٛکوٗن ٹایپ تہِ ہٮ۪کو أسۍ یِتھ کٔنۍ بَنٲوِتھ، مگر اَسہِ چھُنہٕ ترٛکوٗن ٹایپ بَناوُن کِہیٖنۍ. اَسہِ چھِ یِتھ کٔنۍ بَناوُن یہِ. چھُ برابر رَٹُن أتھۍ مارکٕکۍ سٮ۪نٹَر حِساب سِٹِچ.
یور کران یتھ کن ٹرن بیٚیہِ یُس اسہِ اتھ گۄڈنیتھ سٹیچ کٔرمٕژ چھِ أتھۍ پٮ۪ٹھ چھِ اسہِ کرٕنۍ اتھ بیٚیہِ سٹیچ سُہ سٹیچ کروس أسۍ نیصفس کرنہِ اتھ یوٚتُے تامتھ نیصفس یہِ سٹی لوگ اسہِ اتھ پٮ۪ٹھ یہِ پیٖس یپٲرۍ چھِ اتھ آسان پتہٕ چین والٕنۍ بۄن یپٲرۍ چھِ أسۍ پتہٕ اتھ سیفٹی خٲطرٕ ہیٚکوس ٹِچ بٹُن تہِ لگٲوِتھ اگر نہٕ لگاوو سُہ تہِ چھنہٕ ٹینشن کِہیٖنۍ بیٚیہِ چھِ اسہِ اتھ پٮ۪ٹھ یور بیٖڈ ؤرٕک کرٕنۍ نالس سۄ بیٖڈ ؤرٕک چھِ اسہِ کرٕنۍ اتھ یِتھ کٔنۍ گیپ چھِ تھاوٕنۍ اتھ زٕ اِنچ یا ڈوٚڈ ڈوٚڈ اِنچ بیٖڈ ؤرکِنگ خٲطرٕ کٔر اسہِ اتھ پیٖسس پٮ۪ٹھٕ بیٖڈ ؤرکِنگ اتھ ہیٚکو أسۍ بٹُن تہِ لگٲوِتھ کپرو مگر اتھ چھِ اسہِ لگاوٕنۍ یتتھ یِہوے کلر مودی ؤرٕک یُس اسہِ یہِ پیٖس لگو مےٚ اتھ پیٖسن چھِ واریاہ طٔریٖقہٕ لاگنٕکۍ مگر مےٚ ہومو تۄہہِ آز اکھ سہل طٔریٖقہٕ کِتھ کٔنۍ چھِ اتھ پٮ۪ٹھٕ پیٖس لگاوان یِتھ پٲٹھۍ سِمپٕل پھیرن أسۍ سٹِچ کران چھِ یہِ چھِ تِتھٕے پٲٹھۍ سیم پٮ۪ٹھ ہوو مےٚ تۄہہِ اتھ پیٖس کِتھ کٔنۍ چھِ لگاوُن باقٕے یُس اتھ چین یا بٲن چھِ اسہِ کھٲجمٕژ تمِچ لِنک چھِ ڈِسکرپشنس منٛز اسہِ ترٲومٕژ